بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر سوٗجہِ حلوٕچ ریسِپی۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب، ویٖڈیو وٕچھزیو اینڈَس تام۔ چلو کرو أسۍ أزِچ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ مےٚ آبَس 3 کپ نِمٕتۍ۔ اَتھ منٛز کٔرۍ اَسہِ ڈرٛاے فرٛوٗٹ ایڈ۔ تُہۍ ہیٚکِو پنٛنہِ پسنٛدٕکۍ کینٛہہ تہِ ڈرٛاے فرٛوٗٹ ایڈ کٔرِتھ۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز کھنٛڈٕ کپ 1۔ بیٚیہِ ترٛاوو أسۍ اَتھ منٛز فوٗڈ کَلر۔ فوٗڈ کَلر چھُ آپشنل، تُہۍ اگرے فوٗڈ کَلر سِکِپ کٔرِو تہٕ تُہۍ ہیٚکِو سِکِپ تہِ کٔرِتھ۔ اَتھ اَنو أسۍ وۄنۍ بویِل اکھ۔ ییٚتٮ۪ن چھُ یہِ گرٛٮ۪کان یہِ کھنٛڈٕ آب، یہِ تھاوو وۄنۍ أسۍ پَتھر۔ یَپٲرۍ نی اَسہِ اَکھ تٲو، یَتھ پٮ۪ٹھ، اَتھ منٛز ترٛاوو أسۍ گٮ۪و کپ 1۔ گٮ۪و یُتھُے میلٹ گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ سوٗجۍ۔ سوٗجۍ چھُ اَسہِ نِمُت 1 کپ، گٮ۪و تہِ اوس اَسہِ نِمُت 1 کپ تہٕ سوٗجۍ تہِ اوس اَسہِ نِمُت 1 کپ۔ وۄنۍ چھِ اَسہِ یہِ سوٗجۍ اَتھ منٛز فرٛاے کَرٕنۍ۔ یہِ چھُ اَسہِ توٚتام فرٛاے کَرٕنۍ، یوٚتام اَتھ کَلر گژھِ چینج۔ ییٚتٮ۪ن کَرو أسۍ اَتھ منٛز ایڈ سَبٕز ٲلہٕ زٕ تہٕ یِم تہِ کَرو أسۍ أتھۍ سوٗجہِ سۭتۍ فرٛاے۔ ییٚتٮ۪ن چھُنہٕ ہیوٚتمُت ییٚمیُک کَلر چینج گژھُن۔ وۄنۍ کَرو أسۍ فٕلیم، یا کَرو أسۍ وۄنۍ لو، یا تھاوو أسۍ بِلکُل بنٛد تہٕ کَرو اَتھ أسۍ وۄنۍ یُس اَسہِ کھنٛڈٕ آب اوس بَنومُت، یہِ کَرو أسۍ وۄنۍ اَتھ ایڈ۔ یہِ چھُ اَسہِ کَمٕے کَمٕے ایڈ اَتھ کَرُن۔ کھنٛڈٕ آب ایڈ کٔرِتھ چھُ اَسہِ روزُن اَتھ کنٹِنیوٗ چمچہٕ چلاوان، تاکہِ یُس یہِ سوٗجۍ چھِ، یہِ لَگہِ نہٕ تَلہٕ کینٛہہ۔ یہِ چھُ اَسہِ وۄنۍ توٚتامَتھ اَتھ کَرُن کُک، یوٚتامَتھ یُس یہِ آب چھُ، یہِ گژھِ سورُے ڈرٛاے تہٕ یُس یہِ گٮ۪و چھُ، یہِ نیرِ نٮ۪بَر اَتھ۔ آب چھُنہٕ ہیوٚتمُت ییٚتٮ۪ن ڈرٛاے گژھُن، مگر یہِ چھُنہٕ وٕنہِ پوٗرٕ ڈرٛاے گوٚمُت کِہیٖنۍ۔ اَتھ چھِ أسۍ کنٹِنیوٗ تھوٚو اَتھ اَسہِ کھَلَن دِوان۔ تہٕ یہِ، وۄنۍ کَرو أسۍ یَتھ سٹیجَس پٮ۪ٹھ کَرو أسۍ گیس وۄنۍ بیٚیہِ لو، تہٕ اَتھ تھاوو أسۍ ڈَکَن وۄنۍ کینٛژھس ٹایمَس۔ یہِ تھاوو أسۍ لو فٕلیمَس پٮ۪ٹھ وۄنۍ۔ 15 مِنٹَن لو فٕلیمَس پٮ۪ٹھ تھٲیِتھ ٲسۍ أسۍ منٛزٕ اَتھ چیک کَران۔ اَسہِ کوٚر یہِ منٛزٕ منٛزٕ، ٲسۍ أسۍ اَتھ کھَلَن دِوان، تاکہِ یہِ حٔلوٕ گژھِ نہٕ لٲرِتھ تَلہٕ کینٛہہ۔ ییٚتٮ۪ن چھُ یہِ حٔلوٕ وۄنۍ بِلکُل ریڈی گوٚمُت۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پسنٛد آسہِ آمٕژ، چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کمنٹ سیکشنَس منٛز۔ اللہ حافظ۔